اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم ٹاٹھیو بچو تُہۍ ٲسِو اصل پٲٹھۍ، اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھِ شیٚیِمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھُ انٹرنیٹ۔ یہِ چھُ سبق نمبر 10۔ کمپیوٹر آسہِ تۄہہِ ضروٗر وُچھمُت، وُچھمُت نَے آسیو، توتہِ آسیو اَتھ مُتعلِق کینٛہہ نَتہٕ کینٛہہ بوٗزمُت۔ کمپیوٹر چھُ اکھ مشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھُ کمپیوٹر دُکانن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظر گژھان۔ کمپیوٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہس سۭتۍ جوٗڑِتھ۔ دُنیاہٕکۍ لُکھ پانہٕ ؤنۍ جوٗڑِتھ تھاونہٕ کِس طریٖقس تہٕ نِظامس چھِ انٹرنیٹ ونان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدٕرۍ أنٛدٕرۍ لُکن اکھ أکِس سۭتۍ جوٗڑِتھ تھاوان چھُ۔ انٹرنیٹ استعمال کرن وٲلۍ لُکھ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جوٗڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٹر تہِ آسُن تہٕ ٹیلی فون تہِ۔ انٹرنیٹ چھُ اکھ مُکمل نِظام۔ انٹرنیٹس پٮ۪ٹھ زانکٲری یا شیٚچھ تھاون وول چھُ پنُن اکھ خاص ایڈریس تھاوان۔ سُہ زانکٲری لبنہٕ خٲطرٕ چھُ تس سُنٛد ایڈریس دٔستیاب آسُن ضروٗری، یُس کمپیوٹر انٹرنیٹس سۭتۍ جوٗڑِتھ آسہِ۔ تتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس پٮ۪وان ٹائپ کرُن۔ ہنا پرٛانہِ پتہٕ چھِ کمپیوٹر کِس سکرینس پٮ۪ٹھ سۄ زانکٲری کھسان، یۄس أسۍ پٔرِتھ ہٮ۪کان چھِ یا ڈاؤن لوڈ کران چھِ۔ اَمیُک مطلب گوٚو، أسۍ چھِ انٹرنیٹ کہِ خزانہٕ منٛز زانکٲری حٲصِل کٔرِتھ پننِس کمپیوٹرس منٛز سٲمِتھ تھاوان۔ خزانہٕ گوٚو انٹرنیٹٕچ سۄ باغے، یَتھ منٛز اطلاع تہٕ تمام زانکٲری سوٚمبرِتھ آسان چھِ۔ اَتھ چھِ سرور ونان۔ ہرگاہ أسۍ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرس، ادیٖبس یا تمدُنی مُتعلق کینٛہہ زانُن آسیو یژھان، اَسہِ چھُ کمپیوٹرس پٮ۪ٹھ www.kumgaz.org type کرُن، سٲرٕے زانکٲری کھسہِ سکرینس پٮ۪ٹھ پانے۔ انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ کانٛہہ انسان تہِ ہیٚکہِ پننہِ کِتابہٕ دُنیاہکٮ۪ن لُکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲیِتھ۔ مطلب، أسۍ چھِ آز آن لاین کھالان کِتاب، سُہ ہیٚکہِ پتہٕ کانٛہہ تہِ وٕچھِتھ، نتہٕ آز چھِ ای بُکس آسان۔ انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کاربارس ہُرٮ۪ر کٔرِتھ، تس سُنٛد اشتہار واتن سٲرسٕے دُنیاہس۔ آز چھِ گژھان ڈِجٹل مارکیٹنگ۔ انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ کانٛہہ تہِ انسان ہیٚکہِ ویڈیو کانفرنس منٛز گرِ بِہتھٕے شریٖک سپدِتھ، اتھ کانفرنسس منٛز شریٖک لُکن سۭتۍ کتھ باتھ تہِ کٔرِتھ۔ دُنیاہس منٛز کُنہِ تہِ جایہِ روزن وٲلِس کٲنٛسہِ تہِ نفرس ہیٚکِو میل کٔرِتھ، میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ، میچ وٕچھِتھ، فلم وٕچھِتھ، تصویٖر وٕچھِتھ۔ سٲنِس ریاستس منٛز چھِ واریاہ انٹرنیٹ کیفے، اَتہِ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیِز فٲیدٕ تُلُن۔ اَمیُک غلط استعمال چھُ جُرم۔ ہمیں انٹرنیٹ کو اچھے سے، موبائل فونز ہوتے ہیں ہمارے پاس، ان کو اچھے سے یوز کرنا چاہیے، ان کا مس یوز نہیں کرنا چاہیے۔ آپ کسی بھی چیز کا مس یوز کریں، اس سے اپنے آپ کا ہی نقصان ہوتا ہے۔ وۄمید چھم بچو تۄہہِ آسہِ یہِ پسند آمُت۔ یہِ اوس اصل سبق ہنا۔ انشاءاللہ یِمو أسۍ اَتھ پارٹ 2 ہٮ۪تھ، تَتھ منٛز آسَن اَمِکۍ الفاظ، لفظ معنی تہٕ سوالات جوابات۔ فی امان اللہ۔